امام زمان علیہ الصلوۃ والسلام سٕنٛز لۄکچہِ لیولہِ پٮ۪ٹھ یا بُنیٲدی، لۄکچہِ لیولہِ وَنہٕ بہٕ، بُنیٲدی سُتھرِس پٮ۪ٹھ معرفت حٲصِل کرنہٕ خٲطرٕ چھےٚ یہِ کِتاب بہٕ رِکمنڈ کران۔ یَتھ کِتابہِ چھُ ناو امام مہدی کوئز۔ یَتھ پٮ۪ٹھ چھِ 300 کھۄتہٕ زیادٕ سوال امام مہدی علیہ السلامس پٮ۪ٹھ۔ وقتہٕ کِس امامس مُتعلق چھِ، یہِ چھِ اردو پٲٹھۍ کِتاب، 300 سوال۔ یعنی یۄس بُنیٲدی انفارمیشن حضرت امام مہدی علیہ الصلوۃ والسلامس مُتعلق چھےٚ، سۄ چھِ یَتھ کِتابہِ منٛز موجوٗد۔ یہِ چھےٚ لیٚچھمٕژ اَکہِ لۄکچہِ بٔچی اَکہِ۔ تہٕ یہِ چھےٚ دۄختر أکِس بٔڑِس عالمِ دیٖن سٕنٛدِ، یِم مرحوٗم گٔمٕتۍ ٲسۍ، تِمن اوس ناو حجت الاسلام والمسلمین آغا سید سخاوت صٲب۔ یِم ٲسۍ گونگو روزان، گونگو پلوامہ۔ تِہنٛزِ کورِ، تِہنٛزِ دۄخترِ چھِ اکھ یہِ بہتریٖن کٲم، اتھ چھُ مےٚ تہِ تقریٖض لیوٗکھمُت منٛز۔ بہتریٖن کٲم چھےٚ یہِ کہِ اکھ انسان پننِس امام سٕنٛز بُنیٲدی معرفت حٲصِل کرنہٕ خٲطرٕ تِم 300 سوال یِم امامس مُتعلق ہٮ۪کن گٔژھِتھ ہمیشہِ۔ بہٕ چھُس دَپان، یہِ کِتاب گژھِ مکاتبن منٛز پرناونٕنۍ، اَتھ پٮ۪ٹھ گژھِ کوئز گژھُن، اَتھ پٮ۪ٹھ گژھن ایگزام گژھٕنۍ۔ اَمیُک قۭمَتھ چھُ 100 رۄپیہِ، مےٚ نِش چھِ اَمِچ کینٛہہ لِمٹِڈ کاپی مےٚ نِش موجوٗد۔ اگر کانٛہہ یژھان آسہِ، سُہ ہیٚکہِ ییٚتٮ۪ن ہٮ۪تھ، اگر نہٕ تہٕ تیٚلہِ بہٕ حضرت ادارٕ ابوالفضل عباسَس پٮ۪ٹھ تہِ چھُ موجوٗد، یۄس ییٚتہِ لایبریری چھُ، اَتہِ تہِ ہٮ۪کو یِمن کِتابہٕ فراہم کٔرِتھ۔